السلام علیکم، اُمید چھِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز چھِ أسۍ تُہنٛدِ خٲطرٕ اکھ نٔو ریسِپی ہٮ۪تھ آمٕتۍ، یُس زَن اکھ سنیک آیٹم چھِ، یُس أسۍ نمکیٖن چاے سۭتۍ چھِ اکثر پریفر یژھان کرُن، یَتھ أسۍ وَنان چھِ مۄنٛگ دال۔ آز وٕچھو أسۍ یہِ کِتھ کٔنۍ ہٮ۪کو أسۍ ہوم میڈ طریٖقس منٛز گری بنٲوِتھ۔ چلو أسۍ کرو پنُن ویٖڈیو سٹارٹ۔ بناونہٕ خٲطرٕ چھِ اَسہِ نِمٕژ أکیٛاہ یَلو کلر دال، یَتھ زَن أسۍ کٲشِر پٲٹھۍ مۄسٕر دال چھِ وَنان۔ یہِ تھاوو أسۍ راتَس أکِس بٔڑِس کنٹینرَس منٛز تَرَس ترٛٲوِتھ۔ پَتہٕ کَرو أسۍ باقٕے پرٛوسیس پَگاہ سٹارٹ۔ وۄنۍ تھاوو یہِ أسۍ اوٚوَر نایٹ یِتھَے کٔنٮ۪تھ تہٕ باقٕے کَرو أسۍ پَگاہ سٹارٹ۔ یہِ تَرَس ترٛٲوِتھ، تُہۍ ہیٚکِو وٕچھِتھ یُس یہِ دال چھِ، یہِ چھِ سافٹ گٔمٕژ۔ تہٕ وۄنۍ کَرو أسۍ اَمیُک یہِ آب ڈرٛین آوُٹ تہٕ یہِ چھَلو أسۍ دۄیہِ ترٛیٚیہِ لَٹہِ اَصٕل پٲٹھۍ۔ وۄنۍ نِمو أسۍ اکھ صاف دٔج، اَتھ منٛز ترٛاوو أسۍ یہِ دال، اَمیُک مویِسچر کرو أسۍ وۄنۍ خۄشٕک سورُے۔ أسۍ کرو یہِ یِتھَے کٔنۍ ٹیپ ٹیپ، اَمیُک مویِسچر کرو أسۍ أکِس دۄن مِنٹَن خۄشٕک۔ وۄنۍ کرو أسۍ یہِ یِتھَے کٔنٮ۪تھ ڈیپ ڈیپ کٔرِتھ تھوڑا خۄشٕک ہیوٗ 5-6 مِنَٹ۔ وٕچھِو، یہِ گٔے خۄشٕک۔ أسۍ کرو وۄنۍ کٲم، أسۍ تُلو یہِ کُنہِ بانَس منٛز تھوٚد وۄنۍ تہٕ أسۍ پَکو برٛونٛہہ کُن۔ وۄنۍ نی اَسہِ اَکھ کَڑٲے، اَتھ منٛز ترٛوو اَسہِ تیٖل۔ یہِ گوٚو تھوڑا گرم، یہِ چھُنہٕ اَسہِ پوٗرٕ گرم کَرُن کِہیٖنۍ نہٕ۔ گیسَس تھاوو أسۍ میٖڈیَم ٹُو لو۔ أسۍ ترٛاوو یہِ دال اَتھ منٛز۔ یہِ چھِ اَسہِ 2-3 مِنَٹ تھوڑا کرٛسپی کَرٕنۍ۔ زیادَس کالَس چھُنہٕ یہِ اَسہِ اَتھ منٛز تَلٕنۍ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ ترٛاوو أسۍ اَتھ نوٗن چمچہٕ اَکھ، یا تُہۍ ہیٚکِو پننہِ ٹیسٹ اکارڈِنٛگ اَتھ ترٛٲوِتھ، یا بیٚیہِ ترٛٲیوُس چاٹ مسالہٕ۔ أسۍ ترٛاوو نہٕ اَتھ چاٹ مسالہٕ کِہیٖنۍ، یہِ چھُو تۄہہِ پَنٕنۍ مرضی، تُہۍ ترٛٲیِو یا نہ ترٛٲیوا۔ وۄنۍ کَرو أسۍ یہِ 5-6 مِنَٹ فرٛاے تہٕ تَمہِ پَتہٕ کَڑو أسۍ یہِ پلیٹَس منٛز نٮ۪بَر۔ یہِ گژھِ نہٕ اَمی ساتہٕ پوٗرٕ کرٛسپی کِہیٖنۍ تہِ۔ ییٚمہِ ساتہٕ یہِ أسۍ پلیٹَس منٛز نٮ۪بَر کَڑو، یہِ گژھِ ٹھنٛڈٕ، یہِ گژھِ پَتہٕ پوٗرٕ کرٛسپی۔ اس لیے چھُنہٕ اَتھ پیٛارُن پوٗرٕ کرٛسپی گژھنَس کِہیٖنۍ تہِ نہٕ۔ 5-6 مِنَٹ گٔے، تُہۍ ہیٚکِو وٕچھِتھ ییٚمیُک کَلَر گوٚو چینٛج۔ أسۍ کَرو وۄنۍ گیس بنٛد تہٕ أسۍ کَڑو یہِ پلیٹَس منٛز نٮ۪بَر۔ مےٚ تھوٚو پلیٹَس پٮ۪ٹھ ٹِشوٗ تاکہِ یُس یہِ تیٖل چھُ ایٚکسٹرٛا، یہِ کَرِ یہِ اَبزارٕب۔ بیٚیہِ تھاوو أسۍ یہِ پھٔہلٲیِتھ اَتھ پٮ۪ٹھ۔ پلیٹَس منٛز کٔڑِتھ، یہِ تھوٚو اَسہِ یِتھ کٔنۍ وہرٲوِتھ۔ وۄنۍ چھُ اَسہِ پیٛارُن یوٚتام یہِ پوٗرٕ ٹھنٛڈٕ گژھِ، توٚتام چھُ اَسہِ اَتھ ویٹ کَرُن۔ یۄس یہِ دال چھِ، یہِ گٔے ٹھنٛڈٕ، تہٕ وٕچھِو پانَے یہِ کۭژاہ کرٛسپی گٔے، برابر چھِ یہِ باسان بازرٕچ دال۔ تہٕ وۄنۍ تھاوو أسۍ یہِ ایَر ٹایٹ کنٹینرَس منٛز سٹور کٔرِتھ، تہٕ أسۍ ہٮ۪کو یہِ کُنہِ تہِ ساتہٕ یوٗز کٔرِتھ۔ اگر تۄہہِ میون ویٖڈیو آسہِ پسنٛد آمُت، میٛٲنۍ چینل کٔرۍزیو سبسکرایب، بیٚیہِ کٔرۍزیو یہِ شِیر پنٛنٮ۪ن دوستَن سۭتۍ، تہٕ بِہِو خۄدایَس حوالہٕ۔